حضرت ابراہیم سٕنٛز قۄربٲنی تہٕ امام حسینہِ قۄربٲنی۔ وۄنۍ چھُ تقابل کرُن۔ محرمٕکۍ تہِ چھِ 10 دۄہ مخصوٗص، ذی الحجٕکۍ تہِ 10 دۄہ مخصوٗص۔ نَوَن دۄہن چھِ تیٲری کران، دٔہمہِ دۄہ چھِ قۄربٲنی کران۔ محرمس منٛز تہِ نَوَن دۄہن تیٲری، دٔہمہِ دۄہ۔ یہِ چھُ عشقُک معاملہٕ، محرم تہِ عشقُک معاملہٕ، مگر عشقس تہٕ عشقس کۭژاہ فرق چھِ؟ عشقس تہٕ عشقس کۭژاہ فرق چھِ؟ یِژٕے فرق۔ یہِ چھُ خواب، یہِ چھُ تعبیٖر خواب۔ اللہ اکبر۔ ذی الحج چھُ خواب، مگر کربلا چھُ تعبیٖر خواب۔ توے دوٚپنس، اے ابراہیم، یہِ قۄربٲنی چٲنۍ بدلٲو اَسہِ۔ اللہ اکبر۔ کتھ عوض؟ ذبح عظیم۔ اللہ اکبر۔ ذبح عظیم۔ محرم چھُ، اللہ اکبر، تعبیٖر خواب۔ امام حسین اتھ خوابس، یُس ابراہیمن وُچھ، اتھ خوابس تعبیٖر کران کربلٲیِس منٛز۔ وۄنۍ وٕچھو ارادٕ کُس چھُ زیادٕ پۄختہٕ۔ آیا حضرت ابراہیم سُنٛد ارادٕ چھا پۄختہٕ؟ اسماعیل سُنٛد ارادٕ چھا زیادٕ پۄختہٕ؟ کِنہٕ حضرت امام حسین علیہ السلام سُنٛد ارادٕ چھُ زیادٕ پۄختہٕ؟ بس یس یس ودُن یی سُہ وَنہِ۔ وۄنۍ چھَنہٕ صلوات پرنٕچ ضروٗرت۔